کٲشِر زبٲنۍ پنٕنۍ خدمت کٔرمٕژ تہٕ کٲشِر زبٲنۍ ہُنٛد خیال تھوٚومُت تہٕ معروٗف کٲشِر گلوکار جناب گلزار احمد گنایی صٲب چھُ یِوان یوسُف ہندی حنفی صٲبٕنۍ آواز بہٕ صدر نائب صدر تہٕ سرپرست گُزٲرِش زِ تِم پانہٕ تِمن مخصوٗص چیر تہٕ زن مخصوٗص کُرسی تِہنٛدِ باپتھ تھاونہٕ آمٕژ چھِ جناب گلزار احمد گنایی صٲب گلزار احمد گنایی صٲب چھِنہٕ کُنہِ تعارفُک محتاج یہِ چھِ وِز آواز تہٕ پرٛٮ۪تھ گرٕ گرٕچ آواز چھِ گلزار احمد گنایی صٲب وقتس دوران یہ کٲشِر زبان عام لُکن تام واتناونس منٛز پنٕنۍ خدمت ایویلیبل یِم روٗدۍ ہمیشہِ کٲشِر زبان اکھ لۄلہٕ کران تہٕ بہٕ کرٕ پننِس دوست جناب مجید مجاہد صٲبس گُزٲرِش تِم انن ڈایسس پٮ۪ٹھ تشریٖف تہٕ پرن گلزار احمد گنایی صٲبٕنۍ ناوٕ أمۍ سٕنٛدِ حوالہٕ لیکھنہٕ آمٕژ اکھ سایٹیشن جناب مجید مجاہد صٲب کھلک حنفی سوپوری 2024 بہتہِ گلزار احمد گنایی کٲشرِ موسیقی آے تہٕ پاے بخشنس تہٕ موسیقی دٔسۍ کٲشِر زبٲنۍ ہٕنٛز تھٮ۪کٕنۍ لایق خدمت کرنس منٛز یِمن گلوکارن تہٕ موسیقارن ہٕنٛدۍ ناو ادبی تہٕ ثقافتی دُنیاہس منٛز سرِ فہرست چھِ تِمن منٛز چھُ گلزار احمد گنایی اکھ اہم ناو ورمُلۍ ضلعہٕ کِس میرگنڈ گامس اندر زایُن لبن وول یہِ بہلہِ پایہِ فنکار گوٚو لۄکچہِ وٲنٛسہِ اندرٕ پننہِ صلٲحیتو کٔنۍ سٮ۪ٹھاہ مشہوٗر وادی ہٕنٛدٮ۪ن کینٛژن ناماور وۄستادن نِش موسیقی تہٕ گٮ۪ونٕچ تربیت پرٛٲوِتھ بنٲوٕن جلدی پنٕنۍ اکھ الگ پہچان سنہٕ 1993 عیسویس منٛز گٔے آل انڈیا ریڈیو سری نگر تہٕ دوٗردرشن کیندر سری نگرس سۭتۍ منسلک تہٕ ترقی ہٕنٛزِ ہیٚرِ کھسان کھسان وٲتۍ سنہٕ 2013 عیسویس منٛز اے ٹاپ گریڈس پٮ۪ٹھ یِمو چھِ کٔشیٖر تہٕ کٔشیٖرِ نٮ۪بر بسن والٮ۪ن لُکن ہٕنٛدٮ۪ن دِلن اندر اَوٕ مۄکھٕ جاے کٔرمٕژ تِکیازِ یِم روٗدۍ ہمیشہِ فِلمی تہٕ مغربی طرزو نِش لوٚگ تہٕ کٔرٕکھ خٲلِص کٲشرِ موسیقی دِلہٕ جان آبیٲری صوٗفی شٲعرن ہُنٛد کلام پننہِ مخصوٗص مٔدرِ آوازِ منٛز لُکن تام واتنٲوِتھ چھِ یِم کٲشرِ زبٲنۍ تہٕ ادبس بیلوٗس پٲٹھۍ خدمت کران عالمی شہرت یافتہٕ غزل گایک غلام علیس علاوٕ سالم سلیمان تہٕ راج پنڈت ہِوٮ۪ن بہلہِ پایہِ فنکارن سۭتۍ تہِ کوٚرُکھ پننہِ فنُک مظٲہرٕ تہٕ کوٚرُکھ داد حٲصِل یِمو چھُ مُلکہٕ نٮ۪بر افریقہ ترکمانستان مراکو اومان تہٕ امریکاہس منٛز تہِ سرکٲرۍ تہٕ غٲر سرکٲرۍ سطرس پٮ۪ٹھ موسیقی ہٕنٛزن محفلن منٛز پنُن ناو لیٚچھنوو گلزار احمد گنایی صٲبس چھُ وُنیُک تام واریاہ اعزاز تہٕ انعام عطا آمٕتۍ کرنہٕ یِمن منٛز سنگیت ناٹک اکیڈمی ایوارڈ جموں کشمیر سٹیٹ ایوارڈ جموں کشمیر کلچرل اکیڈمی ایوارڈ ساماپا ایوارڈ استاد محمد عبداللہ تبت بکال ایوارڈ استاد علی محمد شیخ ایوارڈ MZCC پٹیالہ ایوارڈ صوفی وراثت ایوارڈ تہٕ آل انڈیا ریڈیو ایوارڈ خاص پٲٹھۍ ناو دِنۍ لایق چھِ یِمو چھُ کٲشِر زبان تہٕ موسیقی رٔژراونہٕ باپتھ پانس پتہٕ کنہِ نوجوان فنکارن ہُنٛد اکھ بوٚڑ کاروان تیار کوٚرمُت یِم چھِ کٔشیٖرِ ہٕنٛدٮ۪ن مُختٔلِف علاقن منٛز نوٮ۪ن فنکارن ہٕنٛدِ باپتھ کٲشرِ موسیقی ہٕنٛدٮ۪ن تربیتی پروگرامن ہُنٛد اہتمام کران کٲشرِ موسیقی ہٕنٛدِ ذٔریعہٕ پننہِ ماجہِ زیٚوِ گلزار احمد گنایی صٲبُن بیوٗٹھ لول برُن تہٕ کٲشرٮ۪ن شٲعرن ہٕنٛدِس کلامس پنٕنۍ مُدٕر آواز دِتھ تِم کلام ہمیشہٕ خٲطرٕ زِنٛدٕ تھاوُن نظرِ تل تھٲوِتھ چھُ مجلس النساء سوپور تہٕ ادبی مرکز کمراز جموں و کشمیر یِمن کھلت حنفی سوپوری اعزاز عطا کٔرِتھ فخر محسوٗس کران صدر ادبی مرکز کمراز محمد امین بٹ جنرل سیکرٹری ادبی مرکز کمراز شبنم کلگانی صدر مجلس النساء سوپور مزمل بشیر مسعودی
شکریہ مجازی ظلم یہ اعزاز پیش تو میں امید زِ ژَرِ کُن کرنس منٛز ورتاوان گلزار صاحب بچی سفر سامعین میں سکتا تمہیں گزارش کی معلوم کر دیں قابل آ جاؤ بڑوں سے فرمایا بھی جائے دبا مزورن دیت محنت کی دام چو محنت سکن کرت سرکا سنیا کارست بنیا مقدم انسان کارست سنان تمش مقدمی بالا یوسی کام چی سکھا تیز بڑھ کو یم کراچ زیادہ اگلے نشست و تقریر حکام کرد نشیتن موج بڑھ بینی بسنس مش ہمیشہ نصیبہ شفائی یا آزودہ صاحب استاد یہ بڑے استاد میون دوست امین بٹ صاحب رفیق مسعودی صاحب سعودی پہ تہ آمت عالم دین یمن سن تہ وقتاً فوقتاً گسان کت رحیم رحمت صاحب اگر بہ اکہ سر مشتاق علی صاحب اگر اکہ ناو پروفیسر ونیس کران فاروق فیاض صاحب اگر بہ کت اکہ ون تو ات لگہ سٹھا ٹائم میانہ خاطر سٹھا مشکل بہ کر صرف یس دما روزی سلامت بادشاہ چک تت دما روچ کر پننس مقامس پننس عظمت یوت سے دشمن آشرستم یتنا وقت بزدلی دوست اگر ہاتم پیاسی یتنا دامن بارا بہت بہت شکریہ السلام علیکم